کورِ، بہٕ ہاے آوُس اورَے، بوزتھا۔ بہٕ ہاے اوسَے أمِس چٲنِس فاروق انکلس سۭتۍ۔ ناے تہٕ کرٕہا کیٛاہ چھُم، کُس ییٚمِس سۭتۍ گژھٕ ہا تُہنٛدِ باپتھ رِشتہٕ ژھانٛڈنہِ۔ وۄنۍ ہاے گوٚوُس کورِ تٔمۍ سٕے سۭتۍ۔ اَسہِ ہاے ژھونٛڈ تُہنٛدِ باپتھ رِشتہٕ، بوٗزتھا کورِ۔ تِم لٔڑکہٕ تہِ ہاے چھِ لۄکٹی بِچٲرۍ۔ بوزتھا، نیک ہاے چھِ کٔرمٕتۍ اللہ تعالیٰ ہن۔ بوزتھا، یہِ ہاے پیوٚو مجبوٗری منٛز کرُن وٕنکیٚس یہِ جلدی جلدی یہِ خانٛدر تُہُنٛد، بوٗزتھا کورِ۔ بوب صٲب، ییٚتہِ حظ اوس وۄنۍ نیٚچوٗ اکھ، سُہ نہ حظ چھُنہٕ تَتہِ پالان۔ مگر ینہٕ پٮ۪ٹھ تٔمِس یہِ خانٛدارِنۍ آے نہ حظ بوب صٲب، تَتہِ پٮ۪ٹھ نہ حظ روٗد نہٕ کِہیٖنۍ تہِ ٹھیٖک بوب صٲب۔ کیٛاہ حظ چھِو وَنان؟ مےٚ ؤنۍ تو، ییٚلہِ نہٕ تَتہِ پٮ۪ٹھ روٗد ٹھیٖک، تہٕ أسۍ کِتھ کٔنۍ گژھو وٕنکیٚس یہِ گَرٕ ترٛٲوِتھ تہٕ خانٛدر کٔرِتھ؟ نہ حظ بوب صٲب، أسۍ نہ حظ کَرو نہٕ خانٛدر کِہیٖنۍ یَتھ گَٹہٕ کارَس منٛز، یُس یہِ سخت سفر چھُ زِندگی ہُنٛد، أسۍ کیٛاہ حظ کَرو یَتھ منٛز بوب صٲب خانٛدر تہٕ نیرو تُہۍ زٕ بٲژ ترٛٲوِتھ؟ نہ حظ، سون ضمیٖر نہ حظ دِنہٕ اَسہِ اِجازت بوب صٲب بِلکُل تہِ کِہیٖنۍ۔ بوب صٲب، مہ حظ کٔرِو یہِ۔ ناے تہٕ کوری، کَرٕ کیٛاہ؟ یہِ ہَے چھُ سفر سون، یہِ ہَے چھُ یُتھُے ترٛوٚش، بَس تَتھ کیٛاہ کَرو؟ یہِ ہَے چھُ گوٚب سفر، مگر یہِ ہَے چھُ اَسہِ کَڑُن۔ یہِ ہَے چھُ اَسے بٲژَن دۄن لیکھِتھ۔ لیکھِتھ ہَے چھُ اَسہِ تہٕ اَسہِ ہَے چھُ یہِ پَکناوُن۔ أسۍ نہ ہَے ہٮ۪کو نہٕ بیٚیہِ کٔرِتھ کِہیٖنۍ تہِ کوری، بوزتھا۔ اگر نہٕ أسۍ تُہۍ نَکھٕ والو کوری، یہِ ہَے روزِ سانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ ہَے روزِ بوج۔ اَسہِ نہ ہَے بخشہِ نہٕ اللہ تعالیٰ بِلکُل تہِ کِہیٖنۍ، بوزتھا کوری۔ أسۍ نہ ہَے ہٮ۪کو نہٕ تۄہہِ سۭتۍ، نہ ہٮ۪کو نہٕ أسۍ ظُلُم کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ تۄہہِ سۭتۍ اگر نا اِنصٲفی گژھِ نا کوری، سۄ ہَے کَرِ زَن پنٛنِس پانسٕے سۭتۍ نا اِنصٲفی۔ أسۍ نہ ہٮ۪کو نہٕ یہِ دِتھ گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ ہا، میٲنۍ ہِش قٕسمت واجِنۍ کوٗر کۄس چھِ؟ مےٚ نہٕ باسان کانٛہہ چھِ مےٚ ہِش قٕسمت واجِنۍ۔ یَتھ گَرَس کوٚر مےٚ تہِ، زَن تہِ چھِ یہِ میٲنِس اَتھَس منٛز نَژان وٕنکیٚس یہِ گَرٕ۔ ییٚمہِ گَرٕچ یۄس زَن ہَش ٲس، تہٕ سۄ تھٲو مےٚ بیٚہنٲیِتھ تٲویٖزو ژورو۔ نیٚچوٗ اوسُس، سُہ اوٚنمَس پانَس کُن تٲویٖزو ژورو۔ یہِ گَرٕ تھوٚو مےٚ وٲرٲنۍ وطن کٔرِتھ۔ وِرٕوٕنۍ ناو کٔر مےٚ یَتھ گَرَس۔ برونٛٹھ کُن وٕچھن یِم یَتھ کیٛاہ گژھِ۔ کورِ زٕ آسَکھ، تِمَن تہِ پیوٚکھ مجبوٗری منٛز خانٛدر کَرُن۔ اَتھ دِہاکھ نیٚچوٗ ساتھ، سُہ اوس نہٕ مےٚ پانَس کُن رَٹُن۔ دوٚپمو حظ، دوٚپمو، اَسہِ نہ حظ کوٚر یِمَن کورٮ۪ن سۭتۍ زور زبردستی۔ نہ حظ، یِم حظ آسہٕ وٕنہِ واریاہ لۄکچہِ۔ اَسہِ نہ حظ پَزِ ہا نہٕ، مےٚ باسان، یِمَن سۭتۍ کَرُن یہِ زور جبران۔ اَسہِ حظ کوٚر یِمَن سۭتۍ جلدی جلدی خانٛدر۔ نہ حظ، مےٚ حظ باسان، یِمَن سۭتۍ تہِ گوٚو غلطٕے۔ تۄہہِ کیٛاہ حظ چھُو باسان پانَس؟ دَپمو حظ، تُہۍ چھِوا وَنان یِمَن سۭتۍ گوٚو غلط؟ نہ حظ، بہٕ حظ چھُس مول اَکھ، بوزوا۔ یہِ مےٚ پٮ۪ٹھ چھَنہٕ حظ گُزران، بہٕ نہ حظ چھُس نہٕ تہِ وَنان کٲنٛسہِ تہِ۔ بہٕ کٔمِس حظ باوٕ اللہ تعالیٰ ہَس بغٲر، مےٚ ؤنۍ تو۔ بوزوا حظ، یہِ حظ پیوٚو مجبوٗری منٛز خانٛدر کَرُن۔ تُہۍ حظ چھِو وٕنہِ تہِ کَران نیٚچو، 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 بوزوا۔ مگر سُہ نہ حظ چھُے سون، بوزوا، سُہ نہ حظ چھُے چون۔ نہ حظ، بٮ۪مار حظ پیٚیَس اَکھ دۄہ روٗدیا ییٚتھَس ژےٚ۔ دوٚپنَے موجے، وَلَے بہٕ ہا بیٚہمَے ییٚتھی، ییٚتھَس ما پیٚیہِ کُنہِ چیٖزٕچ ضوٚرَتھ۔ نہ حظ، یور نہ حظ آوٕے۔ بیٚیہِ چھَکھا وَنان نیٚچو، نیٚچو۔ تٔمۍ حظ ووٚننَم، دوٚپنَم زِ بہٕ والکھَے نہٕ یِم بیٚنہِ نَکھٕ بِلکُل تہِ کِہیٖنۍ۔ دوٚپنَم حظ، میٛانہِ چھَنہٕ یِم ذِمہٕ دٲری بِلکُل تہِ کِہیٖنۍ۔ اَہَن حظ، کَرٕ ہا کیٛاہ، مےٚ حظ پیوٚو یِمَن کَرُن لۄکٹے خانٛدر۔ تُہٕنٛز کَتھ حظ چھِ پوٚز، پوٚز حظ، مگر بہٕ تہِ حظ چھَس اَکھ موج۔ مےٚ تہِ حظ چھُ گژھان أنٛدٕرۍ کِنۍ تِلہٕ کرٛاے وَسان مےٚ دِلَس تہٕ گۄنٛجہِ۔ نہ حظ، بہٕ چھَس نہ سونٛچان زِ میٛانٮ۪ن کورٮ۪ن سۭتۍ ما حظ گوٚو کینٛہہ غلط۔ نہ حظ، اللہ تعالیٰ ہَس نِش حظ چھُ پگاہ دیُن حِساب، بوٗزوا؟ بیٚیہِ نہ حظ کِہیٖنۍ۔ نہ حظ، مےٚ نہ حظ چھُنہٕ پانَس پٮ۪ٹھ بھروسہٕ۔ مےٚ نہ حظ چھُنہٕ پانَس پٮ۪ٹھ بھروسہٕ زِ بہٕ کوٚتَس تام چھَس زِندٕ۔ مگر اَسہِ پَتہٕ نہ حظ گوٚژھ نہٕ سانٮ۪ن کورٮ۪ن سۭتۍ کانٛہہ تہِ ظُلُم گژھُن، بوٗزوا؟ دوٚپمو حظ، دوٚپمو، ییٚمہِ کَتھِ کھۄتہٕ کیٛاہ ظُلُم گژھِ ہا تِمَن سۭتۍ، زِ تِمَن ووٚن پَنٕنۍ بٲے، دوٚپنَکھ زِ بہٕ زانو نہٕ کِہیٖنۍ تہٕ میٛٲنۍ ذِمہٕ دٲری چھَو نہٕ کِہیٖنۍ۔ نہ حظ، وۄنۍ حظ، وۄنۍ زَن مٔرۍ أسۍ، اَسہِ زَن آسان تِم وٕنہِ تہِ گَرسٕے منٛز۔ نہ حظ، تِم کٔمِس حظ آسہٕ پَتہٕ؟ تِم آسہٕ نہ حظ أمسٕے بٲیِس۔ نہ حظ، ییٚتہِ کُس اوس اَسہِ بیٚیہِ؟ ییٚتہِ نَے تٔمِس بغٲر اوس بِلکُل تہِ کِہیٖنۍ۔ نہ حظ، ییٚلہِ نہٕ سُہ والہِ ہاکھ نکھٕ، تہٕ تیٚلہِ کُس حظ والہِ ہاکھ نکھٕ؟ مگر تٔمۍ حظ پھِر گۄڈٕنیتھٕے زبان۔ تٔمۍ حظ دوٚپ گۄڈَے، دوٚپُن، "یِم چھَو نہٕ میٛانہِ ذِمہٕ دٲری بِلکُل کِہیٖنۍ۔" نہ حظ، وۄنۍ تو وۄنۍ کیٛاہ کَرٕ ہا بہٕ؟ اَکھ مول اگر، کانٛہہ تہِ مول اگر تھاوون میٛانہِ جایہِ، وٕچھزیو سُہ کیٛاہ کَرِ تہٕ مےٚ ما کوٚر کینٛہہ غلط، بوٗزوا؟